بسم الله الرحمن الرحيم إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا صدق الله العلي العظيم. تمام تعریف حمد و ثنا برتری تو سروری لائق چھو پروردگار عالمین یس والفجر ونیت مطلع فجرک انوار صبح گاہی ہن قسم چھ ہاوان ولیال عشر ونیت دہن راتن ہن چھ قسم ہاوان. یم زن بعض مفسرین کرامن ہندس نزدیک یمنی حرمت والن محرم الحرام چن تمن دہن راتن ہند قسم چھ. بعض مفسر چھ دپان ایام تشریق قسم چھ. بہر صورت بکرن زیادہ کالس نمن بہ تہند وقت کی مے کور تہ برو کن آیت بینہ تلاوت بین سید سود ام کس سید سادس تفہیمس کن یم آیہ مے یہ مستحضر چھ گومت پانس. اللہ تعالیٰ چھ فرماوان انما یرید اللہ پز پانٹ چھ اراد کرن پروردگار لیذہب عنکم الرجس کہ تہی نش کر پرت کن قسمک رجس دور تو دفع. اہل البیت اے نبی پاک صلی اللہ علیہ وآلہ وسلم سندیو گھر والیو وَيُطَحِّرُكُمْ تَطْحِيرًا تو اللہ تعالیٰ کر توی تیوتہ پاک تطہیرا یوتہ پروردگارس توی پاک کرنک حق چھو حاصل. یہ یطہرکم تطہیرا چھو ایک وزنس پہ ان اللہ ملائکتہ یصلون علی النبی یا ایہا الذین آمنوا صلو علیہ وسلموا تسلیما. خدا تسن ملائک چھ درود سوزان برذات اقدس صلی اللہ علیہ وآلہ وسلم. اے با ایمانو صلو علیہ توی تی سوزو تاج دارس پنس پر درود وسلموا بے کرہو سلام تسلیما تیز سلام یہ ہیکیو کریت تیز. یوتا حق چھو سلام کرنک تیوتا کریہوس سلام. وَيُطَحِّرُكُمْ تَطْهِيرًا خدا کرو اے اہل بیتو تو تیوتا پاک یوتا کرو تو تیوتا یوتا رضوان آسس یوتا تس حق چھو حاصل تیوتا کرو پروردگار پاک. لہذا اہل بیتن ہم طہارت اہل بیتن ہم پاکیزگی یہ فکر و قلب و نظرچ پاکیزگی تو طہارت امیک انداز ہیکن جبریل امین تہ لگائیت. کیازِ پروردگار چھ فرماون بکر ہو تو تیوتہ پاک یوتہ میں پروردگارس تو پاک کرنک حق چھ حاصل. تو اسمان چھ پروردگار فرماون انما یرید اللہ تعالیٰ چھ یہ اراد کران تو یہ کرو پاک امیک چھ خدا تعالیٰ اراد کران. یہ اراد خدا یوزن چھو خدا صبن اراد یہ چھو حادث آسن کی. مثلا مے کور اراد کویمو گسو آو ذہنس مز اچانک گئی کانفرنس اچانک گو اراد ووتھس تو آوس. یہ اراد جو حادث یعنی یہ چھو اچانک گسن. خدا صبن کا پھیل چھن حادث آسن کی سو چھن اچانک آسن کی سو چھو ازلی مشیت تحت آسن. یعنی خدا تعالیٰ اراد کر یہ اراد چھن اراد حادث کی یہ چھو اراد قدیم. گویا ونی چھ اہل بیت خدایس تخلیق تہ کرنے ونی چھ عرش مجید خدایس تخلیق کرنے. امہ برہوی چھ پروردگارن پنس ازل کس ارادس مز پنس علم قدیمس مز اہل بیتن طہارت عطا کرمت.
انما یرید اللہ گویا تیل تھیو حسرت خدا چھ پنس ازلی ارادس مز ارادہ کر لیذہب عنکم الرجس کہ اے اہل بیتو تۄہہِ نش کر پرٛٮ۪تھ کُنہِ قٕسمُک رجس تہٕ ناپٲکی دوٗر کیا کرِ رجس کیا گو رجس چھ دپان کُنہِ تہِ قٕسمٕچ ناپٲکی چھ رجس دپان رجس گئی ظٲہری ناپٲکی تہِ رجس گئی باطنی ناپٲکی تہِ رجس گئی خیالٕچ تہِ ناپٲکی رجس گو تتھ فکری نظامس نش اثر آلود گژھُن یُس فکری نظام ناپاک آسہِ اہل بیت چھ تمہِ نظام کہِ اثر نش تہِ پاک حسین مجتبی دیکھ تل مگر پنن دست مبارک کر اولود کی اہل بیت چھ پرٛٮ۪تھ کُنہِ رجس نش پاک ظاہری رجس نش پاک کیا گو جنابت چھ کران ییٚلہِ بٲژن دۄن غسل چھ کھسان امہ سۭتۍ چھ گژھان ناپاک کیا چھ گژھان یہ ہیٚکہِ نہٕ مسجد منٛز أژِتھ کینٛہہ مگر اہل بیتن ہُنٛد مقام کیا چھ فرمووُکھ علی مرتضی کرم اللہ تعالی وجہ الکریم علیہ الصلاۃ والسلام فاطمہ زہرا سلام اللہ علیہا یم ہیکن حالت جنابتس مز تہ پیغمبر سٕنٛزِ مسجد نبوی مز کس چھُنہٕ اختیار ناپٲکی ہندس حالتس مز مسجد آسنس یم اچن مسجد گویا اصلاً چھنہٕ یم ناپاک حضورو فرمو مسجد نبوی مز گژھن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دروازٕ گژھُن بند کرُن حدیث مےٚ چھُنہٕ وٕنکیٚنس روایت پرنُک وقت چھُنہٕ کینٛہہ ییٚتہِ چھُ علماء کرام بِہِتھ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دروازٕ گژھِ مسجد نبوی مز سوائے دیالی یہ روزِ یلے کیازِ أمۍ سُنٛد عبور و مرور چھُ پاک أمۍ سُنٛد عبور و مرور چھُ پاک لہذا فکر طور خیالس مز آو اہل بیت چھ پرٛٮ۪تھ کُنہِ اعتبار پاک حضرت سیدہ کائنات کس فاطمہ زہرا سُنٛد تذکر چھُکھ ژٕ بوزان اللہ اللہ کس فاطمہ زہرا ییٚمہِ سٕنٛدِ تربیتُک نتیجہ کربلا چھُ کربلا چھُ کھۄنہِ منٛز پٲرومُت فاطمہ زہرا علامہ اقبال چھُ اوے دپان مادرا را اسوے کامل بطول مزرعے تسلیم را حاصل بطول دپان تسلیم تو رضا کس کھاس امیک فصل چھُ بطول ماجن خاطر چھُ اسوے کامل بطول بطولی باش پنہا شو اسیاس کدھر آگو شبیر بگیری دپن کوڑی بطول بن یم زمان کی گیز یم نظر نش گس پنہا اللہ تعالیٰ کری شبیرس چھو اولاد کھن کتا کربلا کیا چھو یہ چھو فاطمہ زہرا سند دودک تاثیر کس فاطمہ زہرا یذہب عنکم الرجس اللہ تعالیٰ چھو اہل بیتن نش ویسن رجس پاک کرن کس فاطمہ زہرا زنانن چھو آسن مخصوص دہن دود تکلیف عارض سیدہ نساء عالمین چھ سا زن یمس نہ زنن ہن تکلیف تہ اوس آسن کی کس پاک بطول فاطمہ پتمہ لٹ کرن دود چاٹس اکس زلیلس تہ بوزو سوشل میڈیا پہ تمس کیازِ پیو نہ سہ چوٹ ؤسِتھ یم تمہ ساتن دپ نعوذ باللہ حضرت فاطمہ زہرا ٲس کھتس پٮ۪ٹھ کس فاطمہ زہرا
यारान कसा बासान ये सारी पैगंबर तरन पुलिस रातस उम्मत तरन पुलिस रातस अती कर मुनादी करन वोल निदा दपि या माशरल अंबिया यत मे न पीरन मौलवियन न ऐ नबियन हिंद जमात ऐ आदम ऐ मूसा ऐ ईसा पन्न नजर थयू बोन वन तर बिन्त रसूल खुदा वन तर बतूल ज़हरा व अज़रा पुलिस रातस नजर झुकायू यपर जाव इमाम हुसैन क्या यपर पड़क बाग निफासस मन प्राड़ुन जनी नमाज यपर जाव हुसैन मुजतबा यपर पड़ नमाज हजरत फातिमा ज़हरा बोजन छुआ यह फातिमा ज़हरा यम छ अहले बैत कम छ यम अहले बैत यम अम आयत खसूसी मौजू इमाम तिरमिजी करन रवायत हजरत उम्मे सलमा छ सन मोज ये करन रवायत दपन फलम्मा नज़ल आया ये आयत गई नाजिल इन्नमा युरीदुल्लाहु लियुज़हिबअनकुम रिजसा अहलल बैत व युतहिरकुम तत्हीरा फदआ रसूलुल्लाह सल्लल्लाहु अलैहि व आलिहि वसल्लम फातिमा रसूल करीमो करनो आलो हजरत फातिमा ज़हरा व बालहा अहंदिस खानदारस हजरत व हसनन व हुसैना बे हसनैन करीमैन फज्जलहुम बिकिसा अम पत तुझ रसूल करीमो पन चादर क्या आज दपन क्रिहिन चादर वलनस ती गो गड़बड़ अस लकचार पे प्रेरन मज यी पोड़मुत काली कमली वाले तुझ पे लाखों सलाम कुछ दीन छु नोवस आमित तो हेचनावने ये कतुक ब्रांड छु ये दीन आले मोहम्मद इस कत करें अहले बैतन इस कत करें अगर राफिज आसुन छु जालिम रोजो गवाह इमाम शाफी सिंह पुल बुझ राफिज लौ कान हुब्बा अला मोहम्मद राफिज फयशहदु सकलान इन्नी राफिजी इमाम शाफी दपन अगर आलिम मोहम्मद कत करें तो मोहब्बत रिफज आसुन छु जालिम रोजो गवाह अत रितिस रिफस से दपान या इमाम शाफी दपन पन्निस देवानस नमा गो चेर दपन या अहल बैत रसूलुल्लाह युहिब्बुकुम फर्जुम मिनल्लाहि फिल कुरान अनज़लहु कफाकुम लिल अज़ीमिल क़द्रि अन्नकुम मन लम युसल्लि अलैकुम ला सलात लहु दपन ऐ आले अहले बैत मोहम्मद रसूलुल्लाह तुहुन मोहब्बत कोर खुदायन फर्ज कथ मज कुरानस मज तुहुंद अजीम कदर खातिर छु युतुई काफी युस न तोहि पे दरूद पड़े क्या तमिस छन नमाजी युस न इमाम हुसैनस पे दरूद पड़े युस न जनाब ज़हरास पे दरूद पड़े तमिस छन तो दरूद क्या छो बुझो मौलवी साहब दरूद क्या छो सल्लल्लाहु अलैहि वसल्लम छु दरूद छु अरलक दरूद दानरस छु अरलक दरूद लिखित पूरा दरूद छु सल्लल्लाहु अलैहि व आलिहि वसल्लम आयत गई नाजिल अस पज ना तत्हीर करें पाने पान अगर एतराज थोद वो मे पृछो कैसे हरबन एतराज में पृछो ये गलत है आली ही होना चाहिए साथ कैसे बुदब कैसे आयत गई नाजिल इन्नल्लाह व मलाइकतुहु युसल्लूना अलन नबी ऐ भाई मानो तो पढ़ो दरूद सहाबा को अर्ज व कैफ नुसल्ली अलैका या रसूल अल्लाह
تاکہ پیغمبر اس دپ اس کت کت پڑھو تاج پر درود حضور دو بوان درود گو نازل کیا گو گویا یس نازل گو درود یہ آفیشل درود یہ آفیشل درود باقی درود سیگ بنائی بزرگوں دستگیر صوبن جو کبریت احمد اس تیج درود پڑھو صلی اللہ علیہ یا رسول اللہ تو صحیح درود یہ ذوقی تو وجدانی مگر آفیشل درود تو درود ابراہیم توے چھ نماز من یہ پڑھنے ات مز کیا کم کھت کم ریکوائرمنٹ درود کم کھت کم ضرورت کمن لفظن ہن ات درود ابراہیم اس تاسو ونیو اللهم وعلى كما صليت وعلى انك گویا خدائی درود اسمن یس تم نازل کور تت من چھ محمد آل محمد جدا کی یہ آفیشل درود یت مز آل شامل کم سے کم یونٹ مقدار درود کم سے کم صلی اللہ علیہ وآلہ وسلم پتہ اگر مزید شوق ونت و اصحابہ و اولادہ و ازواجہ و علی امتہ مگر کم سے کم کیا چھو کیا اس درود محمد اسمد کیا چھو آل محمد بچھس نا دپن یہ چھو ناجائز بچھس نا دپن مگر یہ چھو مزاج سنت اس خلاف آل ورائی درود لیکھو کیا کم سے کم ریکوائرمنٹ چھو درود اللہم صلی اللہ محمد والا آل محمد یہ بنائیو پن مزاج بچھس تروش باسن بچھس عجیب باسن بچھس باور باسن مگر اگر نہیں جھٹک دمو a sleeping fellow cannot rise from his slumber خفتہ کو جگاؤ گویا نبیان بوجھو سا ہے کم نبیان چھنو پنیس درودس منز تی پنن آل پاک الگ ترمت کی یہ چھو منزل کیا یہ چھو منزل تو دپیو آل تشنا صحابی کم کات کریو سا کم آل تشو صحابی مگر تیل تی کیا جیس پڑھن درود مشہور تاسو پڑھیو اللہم سیدنا محمد و بارک اگر آل تشو صحابی اہل بیت تشو صحابی مگر آل کیا چھو الگ اصحاب کیا چھو الگ کیا صحابہ کر یہ تسلیم یم آل چھ سن تہ خان مل یمن یہ اخ خصوصی پرائیورٹی دن اصحاب بروچ آل محمد اس پر درود آوے یون پائی مبارک صاحب چھ آل رسول مبارک صاحب چھ اس پر یہن تعظیم واجب مگر مبارک صاحب تہن تعظیم امہ موجب واجب کیازِ تُہۍ چھو پنن جدن ہنس برگزیر تُہۍ چھو اولاد فاطمہ اولاد علی امہ موجب چھو تُہۍ تعظیم یہ کس عجیب کت چھ سید مانہوک تھد مگر یہند یم سید چھ تہن ناو ونو دہ کھت دہ ژھوٹن ژھوٹن بچہ چھ تیلی یل گوڑ بابا بچہ گو تیلی یل گوڑ بابا یمن سیدن کیازِ زکات حرام کیاز یطہرکم یم چھ تمہ نسلک 1400 وری گژھت تہ اثر یہ قائم کہ زکات ہکن نہ کھیت کی وین یمس فاطمہ زہرا سلام اللہ علیہا اہم تم سند پاکیزگی ہن انداز کس ہیکہ کرت
نبی پاکو اینیم 4 صاحب فجللہم بکسا ام سلمہ دپن ام پت تھیک ژادر تل قتل کسا کیا گئی اوئی چھ یمن 4 دپن آلی کسا کیا اشچو یقین اہل سنتن ازواج تش اہل بیت چھنا مگر آلس مز تش یم 4 یم آلس مز تہ مخصوص چھ بحثیت آلی کسا کیا بہ دپو تہ کیا گو یل تھیک ژادر تل کم حضورو کر دعا اللہم ہاولا اہل بیت خدایا دپیاتن اہل بیت کرک پاک یہ کیشی اہل بیت پتہیرہم تطہیرا کر تک تیتیا پاک یوتا حق چھو وقالت ام سلمہ چھوانا چونت مین وَأَنَا مَعَهُمْ يَا رَسُولَ اللَّهِ یم چھ ترمذی ایک لفظ ڈاکن نبی یم 4 تھیٹھک ژادر تل بتے چھسے گرواجن بتے ازات ژادر تل کیا حضورو کیا فرمو واپس فرموس انت علی مکانک و انت علی خیر اے ام سلمہ ژٕ چھکھ پننے جایہ بہتر خیرس پہ کت پہ مگر چھک پنہ جائے ژٕ آل مگر یم آلی آبا کیا یم نبین ابا کس سایس تل رٹ توے خواجہ بزرگ بہاؤالدین نقش بندن دوپمت چھن یا رب کیا اش مکلیو نا فارسی تہ یا رب محمد و علی زہرا خدایا محمد عربی علی مرتضی تو جناب زہرا سن پاس بحسن و حسین ہم آل ابا خدایا امام حسن تو حسین سن پاس ہم آل ابا یمئی گئے آل ابا یم گئے حاجات ما روا کندر دوسرا بے منت مخلوق یا علی علیہ بار صورت بس آخری کیا کلام یلی یم کرک کت مز ابا کس سایس یم چھ پاک یم چھ مطہر یمن چھ تطہیر حاصل کمن بدپا کس تطہیر شک حاصل وقت ما چھم انی تارکن فیکم الثقلین متر زگبر کتاب اللہ و اطرتی اہل بیتی اخ خدا صبن کتاب کیاز چھ دشوی قرآن تہ پاک لا یمسہ الا مطہرون اہل بیت تہ پاک یطہرکم تطہیرا ناپاکی نہ کر قرآنس کن گزر ناپاکی نہ کر اوے ہیکن گند ذہن قرآن سمجھت یہ گو نہیں جو تلان مثل تاج کمپنی لاہور تلان سیکھ تاتس مگر یہ اصل قرآن مغز تت ہیکن ناپاک تو ناطہارت تھپ کرت کی قرآنس تہ وات رجس اہل بیتن تہ واتن ناپاک کی توے تہ کیا جوانو گل گژھان اگر اڑین آز اہل بیتن کن پچہ گنڈت تمیک معنی گو تم رجس تہند ذہن ناپاک تہذ سوچن ترائی ناپاک توے چھ نہ پروردگار کربلاہس کن اتھ وتھی دِوان توے چھ بدت 10 محرم خاندر تھاو شرعن علماء شرعن چھن یہ ناجائز فقہن چھن یہ 10 محرم تہ گژھِ خاندر مگر بابا دل بھی کوئی چیز ہے یا نہیں عظیم تشنگا حنوز بعیوک نیر صد صدای العطش یہ بیابان کربلا
مولانا یہ جامی دپان تمن تریش ہکن ہند العطش فریاد فرات کیو بٹھو پہ آز تہ عرش مجید لرز کران یل بیابان کربلا پہ آز تہ جناب سکین کرخ گسان بابا تریش لگ موزن چھوا یم کرنا پارٹی یم ٹٹنا مسائل یل زن غم کور کت کرو غم کور یمن ایامن مز رسول کریم اسی دپان اہل سنت میں دیو جواب اسی دپان اہل سنت گو یس نبی سندس اسنس تی اقتدا کر اہل سنت گو یس نبی سندس ودنس تی اقتدا کر ژے پتہ دہ محرم کیا گو ون مشتاق صاحب ونان ام سلمہ وچھان خوابس من ڈیوٹھن آ جناب کوت حض گسک یا کمی آئی وشن دپنس آئی کزی یا ام سلمہ شنگت چھکا تھود وقت یم خوابس مز نبی وش تم وش تمے پتہ یل سن موج وچ پنن حق خدا رسول خدا خوابس من سنا کھٹ ہجری دہ محرم دپنس ام سلمہ تھود وقت فرماون ام سلمہ مے وچ خوابس من رسول خدا والا راسہ ولحیتہ تراب رسول خدا یس سر مبارکس لس کھچمت ریش مبارکس گرد کھچمت دپنس یا ام سلمہ قد شہدت قتل الحسین آنفا اے سلمہ باو سے ون پنس جگرس حسین قتل تھر وس عرش مجیدس یل لرزو قبر مز محمد رسول اللہ بیادبا بدتمیزا گستاخا ژےٚ رسول کریم سن تمن اوش قطرن ہند تہ پاس گری کر حسینس پہ آ یہ بلو سوال اس دوج تلان کی یہ بلو سوال اس ہانکلو وائن کی مگر غم کر کیا غم کور تاجدار دو عالم صلی اللہ علیہ وآلہ وسلم پنن بچن ہچنائیو غم حسین لبیک یا حسین یہ ہنگ تو منگے ون لبیک یا حسین کی امیک مطلب گو اس تہ مذہب کس ناوس پہ دینس کاربار کر چاہے مولوی آسے درویش آسے پیر آسے کھڑ پیچ آسے ہم اس فکر سے بیزار ہو کر حسین کے خیمے میں جاتے ہیں زندہ باد زندہ کیا ون زی فکر کیا یا حسینیت یا یزیدیت آز کرزو یتنس نیرن بروٹ فاصلہ تھی چھوا حسینس سن یہس کھڑ سانو عزیزو کی بینر مے دیزو دون کتھن بہ نیر اگر مے پتہ تہ جواب تہ تھی دیزو جواب یہ سانو عزیزو کھوڑ بینر حسین کیا بپرسا دوپک یہ ناجائز بپرسا یل اعلی حضرت بریلوی سند استانک جن کھارن جائز یل تم جائز نام حسین کھارن کیا ناجائز یل میلاد بینر کھارن جائز تو دپو نا گو میلاد مگر علت چھنا کُنی اگر اصل جائز میلاد بینر کھارن مے دیو اخ کت ون میلاد کن بینرن پن خون دتمت محرم بینر میلاد خوشی تیل ذبح عظیم گو کربلا یا حسین منی حسین میانہ سۭتۍ بہٕ تہِ چھُس حسین سٕنٛدۍ سۭتۍ دپان یہ بینر کیا بوزا ہے
یہ نبی پاک نیران مدینس من حسین مجتبہ پھیکن پہ تھاون کت پہ یم کیازِ امس پھیکن پہ تھاون مسلمانن دپن وچھو سڑکن پہ کتہ یہ گو حسین یل نبین ہو حسین اس تہ ہاون حسین نبین ہو شخص حسین کم از کم ہاو نان حسین حسینن دس قربانی چانہ تو یہ ازیک اجتماع مرہون منت شہدائے کربلا یہ مسجد مرہون منت شہدائے کربلا حسینن دس بس آخری کلام چمی حسینن دس یز بڑ قربانی کم عید بغیرت کھوچو یہ ناوچ کپڑ تلم کھارنس نا پن ذہن بدلو پن ذہن سازی کرو چراغو مسجدو محراب ممبر ابو بکرو عمر عثمانو حیدر امی عمر فاروق دپ امام حسینس دپنس فرزندہ یہ میانس نیچوس ونس مے دیکھنا کاغذس پہ لکھت وما توفیقی الا باللہ والسلام علیکم ورحمۃ اللہ السلام علیکم ورحمۃ اللہ وبرکاتہ یم تہ قبلہ گاہ سید ضلع بڈگام ممبر تم اچن سری مسجد مزن اس پرو نماز ام پتس نیرو السلام علیکم چونکہ نماز پڑھو یہ تھی تو بھی جلسہ گاہس منزی نماز پڑھو یہ تھی نماز پڑھو یہ تھی ادھ نیرو اس کے مسجد مز